خۄدایا۔ ینہٕ پٮ۪ٹھ ژٕ زاکھ نا شِکس لدا، تنہٕ پٮ۪ٹھ آیہِ میٲنِس گرس شِکس۔ ٲسٕے سۄ موج، تٔمۍ تہِ ٲس میٲنِس گرس أنمٕژ شِکس۔ مےٚ دِ معٲفی، یہِ گرٕ ترٛٲوِتھ ژَل، مہربٲنی کر۔ ٹوٹھ، بہٕ ژَلہٕ کوٚت؟ نہ چھُ مےٚ پِترا، نہ چھَم پیٚچنیا، نہ چھُم ماس۔ ژےٚ چھُے نہٕ کٕہٕنۍ، ژےٚ چھُے خۄداے، نیر لگے، گژھ، مےٚ دِ معٲفی، مےٚ کیٛاہ کوٚرُے؟ اہن، بہٕ واتا یِمن کِنہٕ بہٕ واتے ژےٚ؟ ہکھرا ہیوٗ پولمکھ، پرنومکھ، ژٕ تھۄکن لوٚگُکھ۔ ٹوٹھ، راتھ راتس تہِ اوسُس بہٕ نٮ۪برٕ کَنہِ شۄنٛگِتھ، راتہٕ پٮ۪ٹھ چھُس بہٕ نٮ۪برٕ کَنَے بِہِتھ۔ ژےٚ گُزری وۄنۍ ییٚتھی زندگی، بہٕ چھُسے دَپان مےٚ دِ معٲفی۔ وۄتھ ژَل یہِ گرٕ ترٛٲیِتھ لگے، وۄتھ۔ وٕچھُ بہٕ پالکھ نا یِم اَڑٕ کھُرۍ وۄنۍ، وۄتھ۔ وۄتھ لگے، گژھ فنا ییٚتٮ۪ن، وۄتھ۔ اللہ تعالیٰ دِنی صحت۔ اگر موج آسہِ ہا زِندٕ، سۄ ما دی ہا یہِ گژھنہٕ؟ میانہِ خۄدایا، مےٚ باسان میانہِ خٲطرٕ گژھِ بہتر وۄنۍ جنگل کھسُن، کیازِ ییٚتہِ چھِ سٲری ونان ژٕ چھُکھ مٲلۍ ژھُنمُت کٔڑِتھ، مول تہِ گژھِ یِتھ کٔنۍ بدنام۔ اس لیے کرٕ بہٕ کٲم، گۄڈٕ پرٕ بہٕ نٮ۪مازِ سجدہ، پتہٕ کھسہٕ بہٕ جنگل، مےٚ بانگ تہِ پٔرٕکھ۔ السلام علیکم ورحمۃ اللہ۔ السلام۔ میانہِ پروردگارا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کٕہٕنۍ۔ موج ٲس، سۄ نِیَتھ ژےٚ بچپنس منٛزٕے۔ وۄنۍ اوس مول، تٔمۍ ترٛووُس بہٕ رُسوا۔ میانہِ خۄدایا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کٕہٕنۍ۔ وۄنۍ چھُکھ ژٕے۔ ژٕے چھُکھ وۄنۍ مےٚ سادن وول، ژٕے چھُکھ مےٚ وۄنۍ واتناوَن وول اَنٛد۔ کیٛازِ وۄنۍ روٗد نہٕ ژےٚ ورٲے کانٛہہ سہارَے۔ وۄنۍ درٛاس بہٕ چٲنۍسٕے ناوَس پٮ۪ٹھ۔ میانہِ خۄدایا، وۄنۍ کٔرۍ زِ حفاظت۔ ژٕے چھُکھ سوزن وول۔ مےٚ چھے بۄچھِ لٔجمٕژ، مےٚ سوٗزِ رِزق۔ وۄنۍ کھسہٕ بہٕ جنگلٕے، تھوٚکُس تہِ واریاہ۔ خۄدایا، تھوٚکُس تہِ واریاہ، ہُتہِ لٔج بۄچھِ تہِ۔ چھُنہ صلاح، حالہ کَرٕ بہٕ تھَکرَس ییٚتھَس، حالہ بیٚہمو۔ اے خۄداے سٕنٛدۍ نیک بندا، چون صبر آو خۄدایس پسند، چٲنۍ یِم نیک اعمال آیہِ خۄدایس پسند۔ ییٚتہِ پٮ۪ٹھ 1 میٖل دوٗر أکِس کنہِ لرِ چھُ دیودار۔ تتھ دیودارس تلہٕ کَنہِ چھُ چانہِ خٲطرٕ خۄداین تھوٚومُت اکھ اصل تحفہٕ۔ مگر اتھ وتہِ منٛز یِن ژےٚ کُنہِ کُنہِ جایہِ سختی تہِ۔ اے خۄداے سٕنٛدۍ نیک بندا۔ میانہِ خۄدایا، مےٚ یہِ خوابس منٛز وُچھ، یہِ اوسا پوٚزُے؟ میانہِ خۄدایا، ٲسۍتن پٔزۍ پٲٹھۍ میانہِ خٲطرٕ کر تہٕ رِزقُک سبب۔ بہٕ کھٮ۪مہٕ ہا کینٛہہ، مےٚ لٔج بۄچھِ۔ بہٕ نیرٕ أتھۍ وتہِ منٛز، وٕچھو یہِ ما آسہِ پوٚز۔ میانہِ خۄدایا، ٲسۍتن پوٚز، وۄنۍ تھوٚکُس بہٕ۔ از وٲتۍ 10 ؤری مےٚ یہِ دُکھ درد للناوان أنٛدرۍ کِنۍ۔ 10 ؤری برونٛٹھ چھِ موج مٔمٕژ، تَنہٕ پٮ۪ٹھ ووت مےٚ پامہٕ کھٮ۪وان۔ نہ چھُس بہٕ بَتہٕ کھٮ۪وان مٔنٛزۍ، نہ چھُس چاے چٮ۪وان۔ خۄدایا، ٲسۍتن پوٚز۔ خۄدایا، تھوٚکُس۔ چھُ بالٕے یوت۔ بسم اللہ۔ خدا۔ میانہِ خۄدایا، یہِ گوٚو مےٚ سۭتۍ بیٚیہِ مذاقٕے۔ ترٛاو گۄڈٕ تھَکھ ہوٚتٮ۪ن۔ زنٛگہِ تہِ لوٚگ۔ مےٚ باسان، یہِ اوس مےٚ وہم، یُس مےٚ یہِ بوٗزیٛاو۔ وۄنۍ لگنووُے ہُہ پانس۔ مےٚ باسان، بہٕ ترٛاوٕ ہا ییٚتٮ۪ن آرام۔ کیٛازِ؟ بہٕ تھوٚکُس، ہوٚتہِ لوٚگ زنٛگہِ تہِ۔ اے نادان انسان، تھوٚد وۄتھ، ہمت مہ ہار۔ ژےٚ مےٚ گۄڈَے ووٚنُے، ژےٚ سۭتۍ گژھن یِم چیٖز۔ اے نادان انسان، تھوٚد وۄتھ۔ میانہِ خۄدایا، یہِ کیٛاہ چھُ؟ میانہِ خۄدایا، ٲسۍتن پوٚز، مےٚ چھے نہٕ تیٖژاہ ہٮ۪متھ کینٛہہ، بہٕ چھُس ہٮ۪متھ ہاران۔ مےٚ دِ ہٮ۪متھ میانہِ پروردگارا، دِ ہٮ۪متھ۔ خۄدایا، کوٗتاہ تھوٚکُس۔ اے خۄداے سُنٛد بندا، تھوٚد وۄتھ۔ ژٕ ووتُکھ واریاہ نزدیٖک، ژےٚ کوٚرُتھ واریاہ صبر۔ ژےٚ کوٚرُتھ واریاہ صبر۔ یہِ چھَنہ کٔنۍ؟ مےٚ باسان ییٚتھی گژھِ آسُن دیودار۔ اوا کٔنۍ۔ میانہِ خۄدایا ٲسۍتن، میانہِ خۄدایا، مےٚ لٔجی وۄنۍ بۄچھِ، بہٕ کھٮ۪مہٕ ہا کینٛہہ۔ ٲسۍتن ییٚتھی کینٛہہ کھٮ۪نہٕ چیٖز۔ میانہِ خۄدایا۔ خۄدایا، خۄدایا۔ میانہِ خۄدایا، میانہِ خۄدایا، صبر چھُ پٔزۍ پٲٹھۍ صبرٕے۔ صبرس چھُ پھل میوٗٹھ۔ وۄنۍ گوٚو ییٚلہِ برداشت کرو۔ میانہِ پروردگارا، بہٕ کرنوتھس برداشت تہِ ژےٚ، صبرُک پھل تہِ دِتتھم ژےٚ۔ میانہِ خۄدایا، ییٚمہِ سۭتۍ گژھِ نہٕ مےٚ وۄنۍ گُمنڈ گژھُن کینٛہہ۔ مےٚ دِ غریٖبن پٮ۪ٹھ خرٕچ کرنُک توفیٖق۔ مےٚ دِ مٲلِس ماجہِ آرام دِنُک توفیٖق۔ میانہِ پروردگارا، آمیٖن۔ نیرے پانہ۔ اے وٕچھن والیا، وٕچھتھا صبرُک پھل کوتاہ میوٗٹھ چھُ آسان۔ یِتھے پٲٹھۍ تھاو پننہِ زندگی منٛز صبر، بیٚیہِ تھاو پننِس خۄدایس پٮ۪ٹھ بھروسہٕ۔ نہ یہِ چھو نوکری یا گٔے بیکٲری، وَلہٕ واپس گٹھریو تُلو سٲری۔ نہ ژےٚ نہ ریٚتۍ چھے وسان نکھٕ قرض دٲری، وَلہٕ واپس گٹھریو تُلو سٲری۔ ییٚتہِ موزوٗر در چانہِ کھۄتہٕ زیادٕ زینان، ژٕ چھُکھ راتھ دۄہ آسان حالہِ حٲران۔ ٹوٹھا۔ گوٚبرا، ٹھیٖک ہو؟ ٹھیٖک پٲٹھۍ چھُکھ؟ نہ، ژےٚ چھُتھ بوٚرمُت سامان، ژےٚ چھَتھ گٹھٕرۍ وٹھٕرۍ کٔرمٕژ تیار۔ دوٚپ، مےٚ دوٚپ، بہٕ تھاوٕ سامان ریڈی۔ گوٚبرا، لگیو أنٛدِتھ۔ بوزُ، سامانُک ییٚمیُک چھُ سہل۔ آ۔ ژٕ تُل کارڈ، آ۔ ژٕ تُل پٔرمِشن، آ۔ ژٕ تُل یِم تہِ کارڈ چھِ نا، آدھار card, PAN card, bank account, یہِ راشن کارڈ، سٲری کارڈ تُل۔ تَلہ مَس کران بیکل کِنۍ نہ بہٕ یوٗت چالاک چھُس، مےٚ کیٛاہ کرن اورٕ؟ بہٕ نہ آسہِ کھوژان ووژان۔ ہاں۔ اورٕ گژھِ آسٕنۍ چالٲکی۔ اَتہ ییٚلہِ وۄنۍ چالٲکی چھے، اَتھ بہٕ خۄدایَس تہٕ نبیَس کوٚر مےٚ حوالہٕ۔ پونٛسہٕ تہِ لیکھنو؟ پونٛسہٕ اَتھ کیٛاہ ہو، یِمَے 4000 ہے، یِم لَگہِ۔ کِراے ما چھَم، کِراے ما چھَم، کِراے۔ دوٚپمَے، وۄنۍ گوٚو اَکھ چیٖز وَنَے بہٕ۔ آ۔ پانَس وٲتۍ زِ، وٕچھِو، صحت، زُو چھُ ساروی کھۄتہٕ بوٚڑ چیٖز۔ دوٚپ، صحتَس وات نا پانہٕ، رۄپیہِ 10 زینہٕ نا بہٕ یَتھ۔ یِم چھی لَگہِ 3000، یِم تھاو ژٕ الگ۔ یہِ گوٚو 1000 رۄپیہِ کِراے، مگر کھٔٹِتھ تھٲوۍ پونٛسہٕ، کیٛازِ ژوٗر چکار چھُ ہُہ۔ تَلہ کر، ٹوٹھا، یہِ حظ چھُ تُہی یہِ ژوٗر چکار، اورٕ نہ چھُنہٕ، اورٕ چھُ مَزٕ تیوٗت۔ اَدٕ بہٕ تُل۔ اورٕ نہ چھُنہٕ سَنان اَتھ۔ نیر، کوٚر مےٚ خۄدایَس حوالہٕ۔ نیر لگے گاڑِ کھٔسۍ تہٕ سیوٚدُے۔ تُل لگے، بِہِو رۄبَس حوالہٕ تیٚلہِ۔ فون کٔرۍ زِ وَتہِ وَتہِ، ییٚلہِ واتٮ۪کھ کَرٮ۪کھ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ نیرَے تیٚلہِ۔ نیر خۄدایَس حوالہٕ، بہٕ نیرٕ ہاے دروازَس تام، اگر نہٕ مےٚ کھورَس آسہِ ہا لوٚگمُت، اَدٕ بہٕ وَلہٕ کوٗتاہ کَرٕ۔ تُل تیٚلہِ لگیو ٹوٹھ، تُل تیٚلہِ۔ نہ، بہٕ کھسہٕ ییٚتٮ۪س لوکَل گاڑِ، بہٕ کھسہٕ وۄنۍ کھنہٕ بل تام گاڑِ، پَتہٕ کھسہٕ تٔتۍ چھُ جوٚم گاڑِ۔ تُلِو بِہِو رۄبَس حوالہٕ۔ وۄنۍ کَرو کٲم، ییٚتٮ۪س رَٹو دُکاندارَس گۄڈٕ فور سِکیر، کیٛازِ تَتہِ چھِ فور سِکیر پَتہٕ درٛۄگۍ پَنٕنۍ۔ نیر پانہٕ رۄبَس حوالہٕ۔ پانہٕ نیر۔ ژیر گوٚو۔ وۄنۍ گژھِ یِنۍ گٲڑیا وٲڑیا اورٕ۔ خبر عبدالرشید آسہِ پرٛاران کھنہٕ بلے۔ اے وۄستا، اے لوٚتُے کَرٮ۪کھ، اے لوٚتُے کَرٮ۪کھ، لوٚتُے کَرٮ۪کھ، وۄستا، وۄستا، کھنہٕ بل وَسہِ کھا کھنہٕ بل؟ کر تیٚلہِ لوٚتُے۔ تھٔے موجے، سفر درٛاو واریاہ کرٛیوٗٹھ، تھوٚکُس۔ وۄنۍ کرو ییٚتھی آرام پہر۔ ییٖتِس کالس مےٚ باسان، وۄنۍ کرو گۄڈٕ کٲم، وۄنۍ وٕچھو ڈیرٕ ویرٕ گۄڈٕ کُنہِ جایہِ۔ ادٕ ترٛاوو تٔتی آرام، پانہ وۄتھ لمہٕ ییٚتٮ۪ن۔ بسم اللہ۔ یِہوٚے بِلڈِنٛگ چھا؟ اَوے، یِمے چھِ ڈیرٕ دِوان۔ بھائی صاحب، ہے کوئی؟ ہاں، بولو۔ ڈیرا چاہیے، ڈیرا۔ کدھر سے؟ میں کشمیر سے۔ وہ نکل آئے، نکل۔ تو چور ہے۔ ادھر نہیں ہے ڈیرا پیرا۔ کوئی بات نہیں، کوئی بات نہیں، میں دوسرا دیکھوں گا، دوسرا۔ أمِس ہے مےٚ سیوٚدُے وَنیٛاو ڈیرٕ دِ، مگر یہِ چھُ کٔمیٖنٕے کُس تام۔ ہیلو بھائی صاحب، یِمَن ہے قُلُف، مگر یِم چھِ گٔمٕتۍ شُملہ چکرس۔ نوٚو ییٚتہِ چھُو کَتہِ؟ ہیلو انکل جی، انکل جی۔ ست سری اکال انکل جی۔ کیا حال ہے؟ ٹھیک؟ بس ٹھیک، ڈیرا چاہیے، ڈیرا۔ ڈیرا؟ ہاں جی۔ 1500 روپے مہینہ پڑے گا۔ انکل جی، میں مزدور در ہوں، تھوڑا سا کم کرو، 1200 کرو نا، 1200۔ وہ 1500 پڑے گا۔ ہاں۔ اور بجلی کا بل اور واٹر بل خود بھرنا ہوگا۔ ٹھیک ہے انکل جی، باتھ روم واتھ روم ہے نا سیٹ؟ سب کچھ ہے، سب کچھ۔ کوئی بات نہیں انکل جی، میں دے گا 1500۔ کدھر سے ہو؟ جی، میں کشمیر سے، کشمیر سے آیا ادھر، پھر مزدوری کرنے آیا، مزدوری کرنے۔ کشمیر سے ہو؟ ہاں جی، ہاں جی۔ اس میں کپڑا ہے، کپڑا۔ ڈیرا نہیں ملے گا، ڈیرا نہیں ملے گا۔ کیا ہوا، کیا ہوا انکل جی؟ نہیں، نہیں، ڈیرا نہیں ملے گا، نکلو۔ انکل جی، میں نے سیدھے بولا تھا۔ نکلو، نہیں ملے گا ڈیرا۔ کارڈ ہے تیرے پاس؟ ہاں جی، ہاں، ہاں۔ انکل جی، کارڈ ہے۔ کارڈ دکھا، کارڈ۔ انکل جی، یہ رہا، آدھار کارڈ ہے۔ پین کارڈ کدھر ہے؟ پین کارڈ تو سۭتۍ نہیں ہے، پین کارڈ، میں ان پڑھ انسان ہوں، میں کہاں سے پین کارڈ بناؤں گا؟ پین کارڈ ملازم کو لگتا ہے۔ نکلو ادھر سے، نکلو۔ انکل جی، کرو آپ مہربانی ہے، مہربانی ہے۔ نہیں ملے گا کمرہ، بولا نا رہے، نکل۔ نہ، ژٕ چھُکھ چوبان، ژٕ ووتُکھ نکل ادھر سے، نکل۔ کوئی بات نہیں انکل جی، غصہ مت ہوجیے، میں جاؤں گا، میں جاؤں گا۔ نکلو۔ نہ، أمِس ہے مےٚ سیوٚدُے وَنیٛاو ڈیرٕ دِ، یہِ اوس گۄڈٕ چوبان۔ اُف۔ ہے خۄدایا، مےٚ چھُنہٕ باسان آز میلہِ ڈیرٕ تہِ کُنہِ جایہِ، آز آسہِ شام کٹاوٕنۍ ییٚتھۍ لبہِ تل۔ وۄنۍ لٔج بۄچھِ تہِ مےٚ باسان، ترٛاوو ییٚتھۍ کُن آرام حالا۔ اے، کیا حال ہے بھائی؟ بھائی صاحب ٹھیک، اچھے سے؟ کیا کر رہے ہو؟ بس ادھر مزدوری کرنے آیا ہوں، یہ میری گٹر ہے اور یہ اس میں کپڑے ہیں۔ یہ کیا ہے، کہاں سے ہو؟ میں کشمیر سے۔ ڈیرا ڈھونڈتا ہوں، ڈیرا۔ ڈیرا؟ ہاں، ڈیرا ملے گا ادھر؟ پہلے جے شری رام بولو۔ جے شری رام بولو پہلے۔ بھائی صاحب، جے شری رام کیا بولے گا؟ میں ان پڑھ انسان ہوں، میں کیوں بولوں گا جے شری رام؟ پہلے جے شری رام بول۔ میں مزدور ہوں، میں کیوں بولوں گا جے شری رام؟ پہلے جے شری رام بول۔ میں مسلمان ہوں، مسلمان ہوں، جے شری رام کیوں نہیں بول سکتا؟ نہیں، پہلے جے شری رام بول۔ مارتے کیوں ہو، مارتے کیوں ہو؟ نہیں بولنا جے شری رام۔ نہیں بولوں گا، نہیں بولوں گا میں جے شری رام، جے شری رام۔ اے، جلدی بول نا جے شری رام۔ میں نہیں بولوں گا۔ کیوں نہیں بولے گا؟ نہیں بول سکتا میں۔ کیوں بولے گا؟ کیوں نہیں بولے گا؟ بولوں گا نہیں، میں ان پڑھ ہوں، مجھے کہاں یہ سب پتا ہے؟ کارڈ کہاں ہے، کارڈ؟ کارڈ ہے جیب میں، یہ دیکھو کارڈ ہے میرا، آدھار کارڈ، میں بھی ادھر ہندوستان۔ چلے گا، یہ نہیں، کارڈ نہیں چلے گا۔ ویڈیو مت بناؤ۔ کیوں نہیں بناؤں گا؟ کیوں نہیں ویڈیو بناؤں گا؟ یہ غلط بات ہے نا، میں ادھر مزدوری کرنے آیا ہوں۔ نہیں، ویڈیو بھی بناؤں گا۔ میں بھی ہندوستانی ہوں، مارو مت۔ کیوں نہیں؟ مارو مت مجھے، مارو مت۔ میں مزدور در ہوں، میں نہیں بول سکتا ہوں۔ بول، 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 بھارت ماتا کی جے۔ نہیں بول سکتا ہوں۔ دیکھو بھائی صاحب، ہندوستان ہمارا بھی ہے، آپ کا بھی ہے، ہم بھی ادھر ہندوستان کے رہنے والے ہیں۔ ہاں، تو کشمیر بھی ہندوستان کے ساتھ ہے نا، تو بھی وہی کشمیر۔ میں نہیں بول سکتا ہوں۔ خبر آے ما بیٚیہِ، یہِ نو چوب دِنہٕ بیٚیہِ۔ شوٹھا بیٚیہِ ییٚتھی وۄنۍ، ییٚتھی یوت چھُ یہِ، یُتھ نہٕ یُکُن کانٛہہ چھُنہٕ۔ پانہٕ کر ٹوٹھس گۄڈٕ فون۔ ییٚتہِ یِمے نرسِنٛگ۔ ہیلو۔ ہیلو۔ ہیلو، ٹوٹھا، ٹھیٖک پٲٹھۍ ہا؟ ٹھیٖک ہا، اَصٕل پٲٹھۍ۔ اَوا، اَوا، اَصٕل پٲٹھۍ، ژٕ چھُکھ ٹھیٖک؟ دو پھیران چھُم، دو ییٚتہِ چوب پیٚیَم۔ دو ییٚتہِ چھُنہٕ بَنان کامہِ تہِ نیرُن، یِمو چھُ چوب دِوان ییٚتہِ۔ ہتو گوٚبرا، نیر، کر واپس، کر واپس، وَلہٕ ییٚتی وٕچھو کیٛاہ۔ دو مےٚ وۄنۍ یۄس کِراے ٲسٕم، سۄ مۄکلیٚیَم کھٮ۪ن چٮ۪نَس کُن۔ تر ژٕ، تر ژٕ، تر ژٕ، بہٕ ترٛاوَے پونٛسہٕ۔ ٹوٹھا، مےٚ ترٛاو رۄپیَس 2000، بہٕ تَرٕ واپسٕے، ییٚتہِ چھِ یِم پونٛسہٕ دِوان۔ وۄنۍ لوٚگ سیو گرا، لوٚگ سیو ؤنِتھ۔ یہِ حظ چھُ پرٛانیو ووٚنمُت، گرٕ وَندٕ ہاے گرٕ ساسا، بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ بہٕ نہ کَرٕ بار دُبار غلطی، اور گژھٕ کامہِ، اورٕ چوب پٮ۪وان۔ مدنو یہِ توجل دِلٕکۍ دٲدِ باوَے، کایل راوَے روزی ارمان دِل کے۔ گوٚبرا، آوکھو؟ اَوا ہو، ٹوٹھا آوُس۔ ژےٚ کیٛازِ چھے نٔر پٔٹ ؤٹِتھ؟ کیٛاہ حظ یہِ؟ تو چوب پیٚیَم نو تَتہِ۔ یو، یی دِتھی چوب؟ تو نٔر پھٕٹرٲہِم، بیٚیہِ چھُم کَلَس ییٚتھَس زَخٕم، اَتھ چھِ مےٚ وۄنۍ بَنٛڈیج لٲگِتھ أنٛدرَے۔ اے، ژٕ ڈونٛٹھ ؤسنٮ۪کھ، ڈونٛٹھ ؤسنٮ۪کھ، بوٗزتھا؟ بہٕ چھُس وَنان، ژٕ وٕچھ أسۍ کُس قدٕر کَران یِمَن ییٚتہِ، عزت کَران یِمَن ییٚتہِ۔ ہَتو، اَسہِ کُس پَرنوو ییٚتہِ کلمہٕ؟ تُہۍ چھِو اَسہِ اورٕ وٲتِتھ پَرناوان ہُہ تہٕ یہِ۔ ہَتو، ہَتو نو، پَنُن پَنُن چھُ۔ یَتھے اِنڈیاہَس منٛز سنوِدھان چھُ، یَتھے یوٗتاہ، یَتھے بَنٲوِتھ چھُ روٗل۔ تُہۍ کیٛازِ چھِو روٗل پھٕٹراوان؟ کیٛازِ پَرواہَن؟ اگر أسۍ پَنُن چھُ، تُہۍ چھِو پَنُن پٔرِو۔ أسۍ تہِ ییٚتے جَنڈٕ وۄنۍ دۄہَے دۄہَے کھَسان، نہ حظ، أسۍ کَمہِ بنگلہ دیشٕکۍ چھِ؟ تو چھُ، تو چھُ۔ مگر یہِ چھُ، بہٕ وَنَے ژےٚ، یہِ حظ چھُ اَسہِ ظُلُم پانَس۔ اہن۔ یہِ چھُ اَسہِ پانَے ظُلُم۔ ژٕ وٕچھ نَتہٕ کوتاہ قدٕر چھِ أسۍ یِمَن کَران۔ واریاہ۔ ییٚلہِ یور چھِ، کوتاہ قدٕر چھِ أسۍ یِمَن کَران، کوتاہ عزت چھِ أسۍ یِمَن کَران۔ ہے، سَتہِ سِنۍ چھِکھ بَتہٕ کھیٛاوناوان۔ ییٚلہِ أسۍ اور گژھان، أسۍ نہٕ نہ ژھانٛڈان بَتہٕ یِہُنٛد، نہ ژھانٛڈان چاے، أسۍ ژھانٛڈان اَسہِ دِیِن ڈیرٕ، أسۍ بیٚہمو پونٛسَن پٮ۪ٹھ۔ مگر توتہِ نہ اَسہِ عزت۔ بہٕ چھُس اَکٕے کَتھ وَنان، یِتھ پٲٹھۍ اَسہِ چھُنہٕ اورٕ چوب پٮ۪وان، اگر أسۍ دِمو نہٕ یورٕ چوب یِتھ پٲٹھۍ یِمَن، یِم نہ دِن نہٕ یِکُن زانٛہہ نظر تہِ۔ بیکلا، أسۍ چھِنہ مُسلمان، أسۍ چھِنہ کٲشِرۍ، اَسہِ ما چھِ دِلَس منٛز، أسۍ چھِ کٲشِرۍ، کٲشرٮ۪ن چھُ دِل نرم۔ أسۍ زانو نہٕ، أسۍ کرو نہٕ یہِ بیکلگی زٕہٕنۍ۔ کیٛازِ کرو؟ اہن، یِم چھِ یِوان یور سانہِ تالہِ پٮ۪ٹھ۔ وٕچھِن سا کٔشیٖر، ہتو کٔشیٖر، یہِ چھا سٲنۍ؟ ییٚتہِ چھُ پگاہ اَسہِ نیرُن، کٲلۍ کٮ۪تھ آسہِ بیٛاکھ پیٖڑ، تَمہِ کٲلۍ کٮ۪تھ آسہِ بیٛاکھ پیٖڑ۔ اہن، وٕچھِن، دُنیا چھُ أکِس بیٚیہِ سُنٛد۔ أسۍ گژھن اور، اہن، یِمن تہِ پزِ پنُن دٮ۪ماغ بدلاوُن، یِمن تہِ پزِ دٮ۪ماغس منٛز یہِ ترٛاوُن۔ ژٕ وٕچھ سون پُلیٖس، جے کے پُلیٖس کیٛاہ چھُ کھڑا روزان، ییٚلہِ یِم نٮ۪برٕ چھِنہ تران، أسۍ کیٛاہ چھِ یِمن رٲچھ کران؟ اَدٕ بھاے، ییٚلہِ یورٕکۍ تور تران، ژٕ وٕچھ، زن چھُنہٕ آسان کٕہٕنۍ وٕچھان۔ تو مےٚ ووٚن تَتہِ کِس پُلسہٕ وٲلِس، مےٚ دوٚپُس، مےٚ لٲگۍ، تٔمۍ تہِ لایم چپاتھ زٕ تورٕ۔ سُہ اوسُے گِفٹ، سُہ اوسُے گِفٹ بیٛاکھ، وۄنۍ سُہ اوسُے۔ سٲری چھِ، برونٛٹھ ٲسۍ آسان تَتہِ زٕ خراب، ٲٹھ ٲسۍ ٹھیٖک آسان، وۄنۍ چھِ تَتہِ ٲٹھ خراب، کانٛہہ کانٛہہ چھُ ٹھیٖک۔ زٕ چھِ ٹھیٖک۔ آ، ٹھیٖک حظ چھُ پرٛٮ۪تھ کُنہِ، ٹھیٖک چھِنہ، یہِ کیٛاہ راتھ سُہ بِچارٕ کِتھ کٔنۍ پھسووُن پان، چوب پیٚیَس کینٛہہ تامَتھ۔ ہتا پرٛٮ۪تھ کُنہِ جایہِ ٹھیٖک تہِ غلط تہِ۔ تُل یہِ گٹھٕرۍ ہتا۔ مگر بہٕ وَنَے، مےٚ وٕچھ تَتہِ ٲسۍ تیٖتۍ پٔڑمِنۍ کھٔرۍ بِچٲرۍ یِمَے کٲم کَران۔ اَہَن کَرن نہ پَتہٕ نَشہٕ، اَدٕ کیٛاہ کَرن ییٚتہِ؟ ییٚلہِ نہٕ پَتہٕ کٲم رٕژ۔ یہِ چھَنہ، وٕچھ سا، وَن تہٕ سٲنِس گورمٮ۪نٛٹَس، وَن تہٕ یِم رَٹنی دۄہَے دۄہَے، دَپنی ہے آز ہسا رٔٹۍ یِتھ کٔنۍ آز۔ اَہَن سا، وَن کَتہِ تھووُکھ روزگار؟ کَتہِ؟ بہٕ چھُس وَنان، مےٚ تو شانٛگَس یوٗتاہ بوٚڑ۔ اَوا، یہِ چھُ ووٹُک گَرٕ۔ ییٚلہِ یہِ آسہِ نا، ییٚلہِ مطلب ایم ایل اے آسہِ بَنُن، گۄڈٕنٮ۪تھ چھِ تِم شانٛگَس واتان روز اورٕ یورٕ کَرنہِ۔ بہٕ چھُس وَنان، شانٛگسِس چھُنہٕ گرٛاوُنٛڈ، شانٛگسِس یوٗت بوٚڑ علاقہٕ۔ ییٚتِکۍ شُرۍ، یِمَن کِرکَٹ ایج ٲس، یِم دۄہَس نیرِہَن کِرکَٹ بازا گِنٛدِہَن، دٮ۪ماغ اوس گژھان فرٛٮ۪ش۔ وٕچھ، نٮ۪برٕ چھُس بہٕ وٕچھان، گلی گلی چھِ گرٛاوُنٛڈ بَنٲوِتھ تَمہِ موٗجوٗب، لٔڑکہٕ گژھن، دٮ۪ماغ گژھِ فِٹ روزُن، یِم گژھن گِنٛدٕنۍ کَرٕنۍ۔ اہن، غلط کامہِ کُن گژھن۔ اہن، وۄنۍ ییٚلہِ نہٕ گرٛاوُنٛڈٕے اوس، یِم گژھن مجبوٗر سُٹہٕ لگاونہٕ خٲطرٕ، ییٚلہِ نہٕ وۄنۍ باقٕے فیسلٹی آسہٕ۔ ژٕ وَن تہٕ مےٚ، بھرتی ییٚتہِ چھِ وۄنۍ روزمٕژ نوکری زٕ، پُلیٖس تہٕ آرمی، باقٕے چھَکھ نہٕ ییٚتہِ نوکری۔ اگرے وۄنۍ پرٛیویٹ کمپٔنی آسہِ ہا، توتہِ کَرِہَن تَتی پرٛیویٹ جاب۔ کَتہِ چھِ ییٚتہِ؟ کَتہِ چھِ ییٚتہِ؟ ییٚتہِ چھُنہٕ، ییٚتہِ چھِ یَزار ڈورِ پٮ۪ٹھ بیلٹہٕ، ٹوپہِ پٮ۪ٹھ بنیان، کوٹ، یَزار، پرٛٮ۪تھ کینٛہہ بَنان نٮ۪برَے۔ کٔشیٖرِ منٛز کیٛاہ چھُ بَنان؟ کٔشیٖرِ منٛز ٲسۍ بَنان قٲلیٖن، تِم مۄکلووُکھ وۄنۍ نٮ۪بہٕ نِشانٕے۔ غٲبٕے، تِم قٲلیٖن سینٹر ٲسۍ آسان۔ مےٚ کٔرۍ زِ کٲم، مےٚ نِزِ وۄنۍ سٕژ مِشیٖن أنِتھ، بہٕ کَرٕ أنٛدرٕ کَنہِ، بہٕ بَنہٕ موٚزوٗر، مگر کَرٕ أنٛدرٕ کَنہِ، کَرٕ سٕژ کٲم، بہٕ ناو نیرَے وۄنۍ نٮ۪بر۔ یہِ حظ چھُ پرٛانیو ووٚنمُت، ییٚتہِ چھُ کَڑُن میٚژِ منٛز تہٕ نٮ۪برٕ چھُ کَڑُن کَنہِ منٛز۔ ہتو بیکلا، ییٚتی یو کرو موٚزوٗرۍ دۄہا حوال، بہٕ تہِ سادے، بہٕ تہِ نیرٕ پگہٕے پٮ۪ٹھ کامہِ۔ بیٚیہِ کیٛاہ؟ بہٕ ترٛاوَے آرام، مےٚ چھِ دگ نرِ بیٚیہِ۔ نیر، کر آرام، کر آرام لگے، کر آرام۔ ہاے خۄدایا، کۄس سختی تھٲوٕتھ ژےٚ اَسہِ۔